یا اللہ، کیا نور جمال یوسف صدیق، بینا لب خلاصی اذان و بیت۔ گژھِ یہِ مرثیت بوزُن، یَتھ منٛز ییٖژاہ ذِکر کٔر أمۍ اَمہِ اِنسان سٕنٛزِ دٲری ہٕنٛز گاشِچ، یَتھ منٛز أمۍ چھُ ظٲہِر کوٚرمُت محمود افضلن، خدایا مےٚ کر بینا، گاش دار۔ گاش دار تہٕ بے گاشی چھُ اہم نۄقطہٕ اکھ اِنسان سٕنٛدِ خٲطرٕ۔ گاش دار کیٛاہ گوٚو؟ ییٚمِس اَتھِ۔ یَتھ مرثی منٛز چھُ کُلی أمۍ مفہوٗم ووٚنمُت۔ أمِس اِنسانَس چھُ فطرتاً مٲدیت کِس دُنیاہَس منٛز محبت۔ یَتھ چیٖزَس سۭتۍ ژےٚ محبت ٲسی، اگر یہِ چیٖز ژےٚ نِش ژَٹنہٕ یی، دوٗر یی کرنہٕ، ژےٚ چھُے نہٕ قرار روزان کِہیٖنۍ۔ یہِ چھِ فطرت أمِس۔ مثلاً، یعقوب علیہ الصلوۃ والسلام سٕنٛز زَن ذِکر کٔرمٕژ۔ مٲلِس چھُ نیٚچوِس سۭتۍ محبت۔ أمِس چھِ اللہ تعالیٰ ہن یہِ نعمت تھٲومٕژ، یہِ محبتٕچ نیٚچوِس۔ اگر أمِس نِش نیٚچوٗ ژھیٚنہِ، دوٗر گژھِ، مَرِ، أمِس مٲلِس چھُنہٕ قرار روزان۔ فطرت۔ ابتدا چھُ ییٚمۍ کوٚرمُت ییٚتٮ۪ن کہِ اِنسان سٕنٛدِس روحس منٛز چھُ نوٗرِ الہی۔ نوٗرِ الہی چھُ فطرت، یہِ گژھِ خۄدایَس نِش دوٗر گژھُن۔ اگر أمِس، تَوَے ووٚن امام حسین علیہ السلام أمۍ مظلوٗم، پروردگارا، ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ؟ یَس خۄدا رایہِ، تٔمۍ کیٛاہ لوٚب؟ ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ؟ یہِ چھُ اِنسان سُنٛد کُلۍ۔ أمِس اِنسانَس چھِ روحس شفقت، محبت بٔرِتھ، یِتھ پٲٹھۍ مٲلِس بدن یہِ دُنیٲیی چھُ محبت بچس سۭتۍ، یِتھے پٲٹھۍ چھُ روحس سۭتۍ واسطہٕ تہٕ وابستہٕ نوٗرِ خۄدایَس سۭتۍ۔ یہِ کِتھ پٲٹھۍ چھُ ژھٮ۪نان، أمِس کِتھ پٲٹھۍ چھُ یہِ خۄدایہِ سُنٛد وجوٗد، خۄدایہِ سُنٛد نوٗر راوان؟ أمِس چھُ یہِ دُنیاہَس منٛز راوان عصیانو سۭتۍ۔ ییٖتیٛاہ اِنسان گۄناہ چھُ کران، تیوٗتاہ چھُ أمِس خۄداے۔ فطرتاً چھُ اِنسان، ییٚمہِ وطنٕچ سۄگتھ کٔر قٲیِم سانیو معصوٗمو اہلِ بیت علیہ الصلوۃ والسلام۔ تَوَے ٲسۍ تِم ودان، ییٚلہِ تِم خۄدایَس برونٛٹھ کنہِ ٲسۍ کھڑا گژھان، زار زار ٲسۍ۔ اَتٮ۪ن تہِ ترٛاو۔ ییٚمہِ زایہِ کُن چھُ مۄختصر وَنُن، ییٚمہِ زایہِ کُن چھُ تَوَے۔ عجیٖب سِر چھُ۔ ییٚلہِ رووُس، کٔمۍ ووٚن، کَس کیٛاہ روو؟ دوٚپُس، پروردگارا، واسطہٕ چھِ۔ امام حسین ماجہِ فاطمہ زہرا۔ سورُے رٲیِو اَسہِ، مگر حسین سُنٛد محبت گوٚژھ اَسہِ ہمیشہِ دُنیاہَس منٛز تہِ کرُن۔ یہِ رٲیِو۔ سانٮ۪و دِلو منٛز یِمو گۄناہو تہٕ معصیتو سۭتۍ خۄدایا کم چھُ گژھان، ببرکتِ حضرت زہرا تِمن گۄناہن کر کم گژھان۔ وۄنۍ چھُو تُہۍ پانے، بہٕ وَنہٕ نہٕ کِہیٖنۍ، بہٕ پَرٕ بس۔ ییٚلہِ رووُکھ یوسفا امام حسینس ہیوٗ۔ ییٚلہِ رووُکھ امام حسینس ہیوٗ۔ آ محبوب، ییٚلہِ رووُکھ امام حسینس۔ کس روو؟ کٔمۍ کٔمۍ؟ بہٕ وَنہٕ کینٛہہ۔ ہماری کتھ۔ ییٚلہِ یہِ خۄدا ہمارے سرس ژایہِ تھار کتھس۔ شُمس کر ژایس تھار؟ ییٚلہِ یہِ سر اتھس کٮ۪تھ تُلُن، تھرٕ تھرٕ ؤژھ۔ دٔچھِنۍ بہٕ اوسُس أمِس پانس یِم مطلب، واے شُمرٕ، ژےٚ کیٛازِ چھے تھرٕ تھرٕ؟ یہِ چھا وزنی گوٚب چھا؟ دوٚپُن، نہ، گوٚب چھُنہٕ سر۔ بس تیٚلہِ کیٛازِ چھے تھرٕ تھرٕ؟ دوٚپُن، مےٚ چھِ آواز گژھان پوتُر۔ مظلوم پانو۔ امام حسینس۔ کٔمۍ ووٚن تُہۍ کٔرِو تٔمۍ سٕے بادشاہ سٕنٛدِ؟ امام حسینس۔ ووٚن یا قومِ کربلا، اوس۔